السلام علیکم، بہٕ چھَس عفت صادق، ٹیٖچر، SSA primary school Dawood colony. آز سون ٹاپِک کشتوار، اَمیُک اکھ پیرا پوٚر اَسہِ، آز پَرو أسۍ دوٚیِم۔ کشتوار چھُ اکھ پرٛون علاقہٕ۔ راج ترنگی منٛز چھُ اَمیُک پرٛون ناو کاشٹ واڑ لیکھِتھ۔ یہِ چھُ سنسکرت زبانہِ ہُنٛد لفظ۔ دَپان، کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژ ہٕنٛدۍ قبیٖلہٕ بسنہِ لٔگۍ، تِمو منٛز تٔرۍ کینٛہہ کشتوار علاقس کُن تہِ۔ کشتوار زٲنۍتو بیٛاکھ کٔشیٖر، مگر لۄکٕٹ مۄکٕٹ۔ ییٚتہِ تہِ چھِ مُختٔلِف مذہبن ہٕنٛدۍ لوٗکھ لَسان بَسان۔ بیٚیہِ چھِ کینٛہہ مُقدس جایہِ، مثلاً سید شاہ محمد فرید الدین بغدادی تہٕ تِہنٛدِس فرزند شاہ اسرار رحمتہ اللہ علیہ صٲبُن روضہٕ تہِ، بیٚیہِ چھُ نیٖل کنٹھ مندر، بھگوان شِو سُنٛد مندر۔ کشتوار چھُ اکھ پرٛون علاقہٕ۔ دَپان کشتوار ہسا چھُ اکھ پرٛون علاقہٕ۔ راج ترنگی منٛز چھُ اَمیُک پرٛون ناو کاشتوار۔ راج ترنگی چھِ لیٚچھمٕژ کلہنن، تہٕ سُہ کِتاب یُس چھِ راج ترنگی، تَتھ منٛز چھُ اَمیُک پرٛون ناو، کشتوارُک پرٛون ناو کاشتواڑ لیکھِتھ۔ بیٚیہِ چھِ یہِ سنسکرت زبانہِ ہُنٛد لفظ۔ دَپان کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژ ہٕنٛدۍ قبیٖلہٕ بسنہٕ لٔگۍ، دَپان کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژ ہٕنٛدۍ قبیٖلہٕ بسنہِ لٔگۍ، تِمو منٛز تٔرۍ کینٛہہ پتہٕ کشتوار علاقس کُن تہِ۔ کشتوار زٲنۍتو تُہۍ بیٛاکھ کٔشیٖر۔ کشتوار زٲنۍتو تُہۍ بیٛاکھ کٔشیٖر، مگر یہِ چھِ لۄکٕٹ مۄکٕٹ۔ یہِ چھِ کٔشیٖرِ ہِنٛدِ کھۄتہٕ لۄکٕٹ۔ ییٚتہِ تہِ چھِ مُختٔلِف مذہبن ہٕنٛدۍ لُکھ لَسان بَسان۔ تہٕ بیٚیہِ چھِ کینٛہہ مُقدس جایہِ تہِ، مثلاً سید شاہ محمد فرید الدین بغدادی تہٕ تِہنٛدِس فرزند شاہ اسرار صٲبُن روضہٕ، یعنی کہِ قبر تہِ، بیٚیہِ نیٖل کنٹھ مندر تہِ، یعنی کہِ بھگوان شِو سُنٛد مندر۔ باقی پَرو أسۍ پگاہ۔ خدا حافظ۔